صلی اللہ علیہ وسلم خطاب۔ فرمووُکھ، تُہۍ سٲری چھِو ذمہٕ دار۔ وهو مسؤول عن رعيته۔ یۄس مےٚ ذمہٕ وٲری چھِ، اتھ ذمہٕ وٲری متعلق یی مےٚ پرٛژھنہٕ۔ یُس یہِ امام چھُ، أمِس یی مقتدین متعلق پرٛژھنہٕ۔ یُس مسجد زیُٹھ چھُ، أمِس یی پننِس اتھ عوامس متعلق پرٛژھنہٕ۔ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، "والرجل راع على أهل بيته۔" گرُک زیُٹھ چھُ ذمہٕ دار پننِس گرس۔ اور وهو مسؤول عن رعيته، یۄس أمِس اَسہِ ذمہٕ وٲری ترٛٲومٕژ چھےٚ، اتھ متعلق پرٛژھٮ۪س پگاہ پروردگار۔ یعنی أمِس چھُ گرس اندر خاندارِنۍ، خاندارنہِ متعلق کرٮ۪س پگاہ اللہ تعالیٰ سوال۔ أمِس چھُ نیٚچوٗ گرِ، نیٚچوِس متعلق پرٛژھٮ۪س پگاہ پروردگار۔ أمِس چھِ کوٗر گرِ، کورِ متعلق کرٮ۪س اللہ تعالیٰ پگاہ سوال۔ اور یِہوٚے اوس ابن عمر رضی اللہ عنہم۔ سُہ اوس پتہٕ اتھ بیان کران، اتھ حدیث مبارک، فرموو، "أدب ابنك"، فرماوان اوس، پننِس نیٚچوِس ٲسۍ دِوان ادب، پننِس نیٚچوِس ٲسۍ تربیت کران، تِکیازِ پگاہ یی ژےٚ أمِس نیٚچوِس متعلق پرٛژھنہٕ۔ پتہٕ اوس ونان، کیٛاہ یی پرٛژھنہٕ؟ کیٛاہ پرٛژھی اللہ تعالیٰ؟ فرمووُس، "ماذا أدبته؟" ژےٚ کیٛاہ ہیٚچھنوتھن یہِ ادبس منٛز؟ أمِس کۄس تربیت کٔر أمِس بچس؟ "ماذا علمته؟" ژےٚ کیٛاہ ہیٚچھنوتھن یہِ بچہِ؟ أمِس کُس علم دیُتُتھ؟ اور بیان اوس کران ابن حزم رحمت اللہ علیہ، فرمان، یُس یہِ بچہِ چھُ، یہِ چھُ مٲلِس نِش اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت۔ اور أمِس بچہِ سُنٛد دِل چھُ آسان پاک، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک نقص آسان۔ یُس یہِ بچہِ چھُ، یہِ چھُ مٲلِس نِش امانت۔ أمۍ سُنٛد دِل چھُ پاک، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک نقص۔ یوکُن ژٕ یہِ نیٖہن، یہِ بچہِ گژھِ تُکنُے۔ یعنی اگر ژٕ یہِ عمل ہیٚچھناوہن رٕژ کرٕنۍ، یہِ بچہِ کری پگاہ رٕژٕے عمل۔ اگر ژےٚ کانٛہہ غلط عمل کٔرٕتھ، زٲنۍ زِ یہِ بچہِ تہِ کری پگاہ یِہوٚے عمل۔ اور اللہ تعالیٰ بچٲیِن، اگر أمِس بچس تربیت گٔے نہٕ، اگر نہٕ أمِس برونٛٹھ کنہِ عمل صحیح گٔے نہٕ، تیٚلہِ چھُ أمِس بچس پٮ۪ٹھ تہِ اثر پٮ۪وان، تیٚلہِ چھُ خاندانس پٮ۪ٹھ تہِ اثر پٮ۪وان، تیٚلہِ چھُ سماجس پٮ۪ٹھ تہِ اثر پٮ۪وان۔ بچس پٮ۪ٹھ کُس اثر چھُ پٮ۪وان؟ بچہِ چھُنہٕ زندگی ہُنٛد مقصد سمجھٲنی، نہ چھُ یہِ سمجھان صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ أمِس بچس چھُنہٕ پتہٕ بوزنہٕ یِوان لۄکُٹ کُس چھُ تہٕ بوٚڑ کُس چھُ۔ یہِ چھُ بٕتھِ بُزرگس وٕچھان، یہِ چھُ بُزرگس سۭتۍ تہِ تِتھے پٲٹھۍ کتھ کران، یِتھ پٲٹھۍ أمِس لۄکٹِس سۭتۍ کتھ چھےٚ کرٕنۍ۔ أمِس بچس چھُ یِہوٚے چیٖز گژھان، بلکہِ یہِ بچہِ چھُ، أمِس چھُنہٕ پننہِ زندگی ہٕنٛز قدرٕے تران سمجھ۔ توے چھِ أسۍ وٕچھان وٕنکیٚنس معاشرس اندر سٲنۍ بچہِ، تِم چھِ بایکن پٮ۪ٹھ نیران، گاڑٮ۪ن منٛز نیران، یِتھ پٲٹھۍ چھُ باسان کہِ یہِ چھُ درٛامُت یورے مرنہِ۔ سۄ حالت چھِ وٕنکیٚنس سماجس اندر۔ تتھ چھُ بُنیٲدی طور وجہ، أمِس بچس چھُنہٕ زندگی ہُنٛد مقصد توٚرمُت سمجھ۔ یہِ چھُنہٕ قدر کران وقتس تہِ کِہیٖنۍ۔ یہِ چھُ دۄہ رات آسان تِمن چیٖزن منٛز مُلوث، یِمن چیٖزن منٛز نہٕ اکھ مُسلمان گژھِ آسُن کِہیٖنۍ تہِ۔ یہِ بچہِ چھُ مال تہِ ضایع کران۔ یہِ چھُ مٲلۍ سُنٛد مال تِمن چیٖزن منٛز ضایع کران، یِمو چیٖزو سۭتۍ أمِس پننِس صحتس تہِ نۄقصان واتان اور مٲلۍ سٕنٛدِس عزتس تہِ چھُ پتہٕ نۄقصان واتان۔ گوٚو، أمِس بچس پٮ۪ٹھ چھُ یہِ اثر پٮ۪وان۔ خاندانس پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان اگر نہٕ بچس تربیت گژھِ؟ خاندانس منٛز اگر تُہۍ کانٛہہ بچہِ وٕچھوُن، خاندانس منٛز آسہِ درٛامُت سُہ، ییٚمِس نہٕ تربیت آسہِ صحیح گٔمٕژ کینٛہہ۔ تُہۍ وٕچھِو، تمہِ خاندانُک سکوٗنٕے چھُ غٲب گژھان۔ تتھ خاندانس اندر چھُنہٕ چینٕے آسان۔ مول آسان بے قرار، موج آسان بے سکوٗن، پیٚتٕر آسان پریشان، پیٚچِنۍ آسان پریشان، پۄپھٕ آسان، بیٚنہِ آسان پریشان۔ غرض گرُک ہر کانٛہہ فرد چھُ آسان امہِ سۭتۍ پریشان گوٚمُت۔ اور سماجس پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان امہِ سۭتۍ؟ سماجس پٮ۪ٹھ چھُ اثر پٮ۪وان، سماجس اندر چھُنہٕ بچن تران سمجھے أکِس بٔڑۍ سُنٛد عزت کیٛاہ چھُ۔ سماجس پٮ۪ٹھ چھُ یہِ اثر کہِ سٲنۍ کوٗر چھنہٕ محفوٗظٕے سمجھان پننِس پانس، ییٚلہِ سۄ گرِ نٮ۪بر نیران چھُ۔ بُزرگ چھُنہٕ پننِس پانس محفوٗظٕے سمجھان، ییٚلہِ سُہ بٕتھِ أکِس نوجوانس وٕچھان۔ سُہ یُتھُے برونٛٹھ کُن چھُس یہِ نوجوان یِوان، أمِس بُزرگس چھُ أنٛدرٕ خوف گژھان۔ لا. سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى: ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وقال رسول الله صلى الله عليه وسلم: ألا كلكم راع وكلكم مسؤول عن رعيته، ألا فالأمير الذي على الناس راع عليهم ومسؤول عنهم، والرجل راع على أهل بيته ومسؤول عنهم. وقال عليه الصلاة والسلام: مروا أولادكم بالصلاة وهم أبناء 7 سنين، واضربوهم عليها وهم أبناء 10. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارزقنا قبل الموت توبة، وعند الموت شهادة، وبعد الموت جنة ونعيما. اللهم استر عوراتنا وآمن روعاتنا. اللهم إنا نسألك رضاك والجنة، ونعوذ بك من سخطك والنار. اللهم ألف بين قلوبنا، اللهم ألف بين قلوبنا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم طهر ألسنتنا من الكذب، وقلوبنا من النفاق، وأعيننا من الخيانة. اللهم ارزقنا علما نافعا، وقلبا خاشعا، ولسانا ذاكرا، وجسدا على البلاء صابرا. يا مقلب القلوب، ثبت قلوبنا على دينك. يا مصرف القلوب، صرف قلوبنا إلى طاعتك. اللهم عليك بأعدائنا، اللهم اللهم اجعل ثأرنا على من ظلمنا وانصرنا على من عادانا. لا تجعل مصيبتنا في ديننا ولا تجعل الدنيا أكبر همنا ولا مبلغ علمنا ولا إلى النار مصيرنا. آمين يا رب العالمين. آغازس اندر تمام تعریف، تحمید، تقدیس اللہ تعالیٰ ہس کُن، یُس اللہ تعالیٰ سون خالق، مالک، رازق چھُ، دُنیہُک نظام چلاون وول، بیمارن شفا دِنہٕ وول، گۄناہ گارن تِہنٛدٮ۪ن گۄناہن مغفرت کرن وول، پتھر پیٚمتٮ۪ن تھوٚد تُلن وول، قرضس نکھ کرن وول، کانٛہہ نہٕ کائناتس اندر بغیر حضرت اللہ جل شانہ جل جلالہ۔ مسلمانو، اللہ تعالیٰ سٕنٛز وحدانیت چھےٚ دُنیاہس اندر ساروی کھۄتہٕ بٔڑ واضح چیٖز۔ انسانس چھُ ہر کانٛہہ چیٖز گوٲہی دِوان اللہ تعالیٰ چھُ کُن۔ انسان چھُ گرِ نیران، آسمان چھُس اشارٕ کران رۄب سُنٛد کُنرُک۔ یہِ چھُ برونٛٹھ پکان، یِم پہاڑ چھِس ونان، کُل چھِس گوٲہی دِوان، حتیٰ کہ انسانس یُس پنُن وجوٗد چھُ، پنُن جسم تہِ چھُ، یہِ تہِ چھُ أمِس گوٲہی دِوان کہ کائناتُک نظام چلاون واجٮ۪ن چھِ اکٲے ذات، سۄ گٔے ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ۔ اللہ تعالیٰ سٕنٛدیو تعریفاتو پتہٕ لاتعداد درود و سلام ٲسِن بر ذاتِ اقدس حضرت خیر الانام شافع محشر ساقی کوثر محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ تِمن پٮ۪ٹھ درود پرُن چھُ مسلمان سٕنٛدِ خٲطرٕ باعث نجات۔ مسلمانس چھُ گۄناہ معاف گژھان۔ مسلمان سٕنٛدۍ غم پریشٲنی چھِ دوٗر گژھان صرف اکہِ عملہِ سۭتۍ۔ سۄ گٔے کہِ ییٚلہِ مسلمان پنُن زیو تر چھُ تھاوان، ییٚلہِ سُہ درود چھُ پران جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ ہن چھِ انسانس واریاہ نعمت عطا کرِمژ۔ انسان اگر یِمن نعمتن گٔنٛزراونہِ بیٚہہِ، سُہ ہیٚکہِ نہٕ یِم نعمت اللہ تعالیٰ سٕنٛز گٔنٛزرٲیِتھ، تِکیازِ یُس نعمت أمِس عطا چھُ کران، سُہ چھُس ونان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" ہرگاہ ژٕ رۄب سٕنٛز نعمت گٔنٛزراونہِ بیٚہکھ، ژٕ ہیٚککھ نہٕ رۄب سٕنٛز نعمت گٔنٛزرٲیِتھ۔ رۄبن دیُت انسانس جسم، مال دیُتنس، ایمان دیُتنس۔ اتھ سۭتۍ سۭتۍ چھےٚ بیٛاکھ اکھ عظیٖم اللہ تعالیٰ ہن نعمت انسانس عطا کٔرمٕژ، سۄ گٔے نعمت اولاد۔ اور یہِ عظیٖم نعمت چھُ ہر کانٛہہ انسان چھُ خواہش کران کہِ یہِ نعمت گٔژھ اللہ تعالیٰ أمِس عطا کرُن۔ اللہ تعالیٰ چھُ زار پار کران، یِم امہِ نعمتہٕ نِش محروم چھِ، اللہ تعالیٰ سوٗزِن تِمن نیک اولاد۔ آمین یا رب العالمین۔ ہر کٲنٛسہِ انسانس چھِ خواہش کہِ اللہ تعالیٰ گژھِ تٔمِس وارث عطا کرُن۔ حتیٰ کہ پیغمبر علیہم الصلوۃ والسلام، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تِم ٲسۍ اللہ تعالیٰ زار پار کران، "رب هب لي من الصالحین"، رۄبا مےٚ کرُن نیک اولاد عطا۔ اتی حضرت زکریا علیہ الصلوۃ والسلام بُجرٕ کِس انتہاس ووتمُت، اور پتہٕ اوس اللہ تعالیٰ ہس ناد لایان، "اذ نادى ربه نداء خفيا"۔ سُہ اوس اللہ تعالیٰ ہس خفی، ژوٗرِ ژوٗرِ، وارٕ وارٕ اوس اللہ تعالیٰ ہس دعا کران۔ پتہٕ اوس ونان، "قال رب إني وهن العظم مني واشتعل الرأس شيبا"۔ اے میانہِ پروردگار، أڑجن مۄکلیو مےٚ وس تہِ، یعنی أڑجہِ تہِ گٔے مےٚ کمزور، تتھ حالتس اندر چھُس بہٕ وٕنکیٚنس۔ مس تہِ چھتیو مےٚ، مس گوٚو مےٚ سفید۔ پتہٕ ووٚننس برونٛٹھ کُن، "فهب لي من لدنك وليا"۔ اے میانہِ پروردگار، پننہِ خاص فضلہٕ سۭتۍ سوزُن مےٚ وارث۔ اور اللہ تعالیٰ ہن کوٚر تٔمۍ سُنٛد دعا بہٕ اوسُس عرض کران، ہر کٲنٛسہِ اِنسانس چھِ یہِ خواہش آسان کہِ اللہ تعالیٰ گژھِ تٔمِس عطا اولاد کرُن۔ اسلام ییٚتہِ أمِس اولادس چھُ ونان، یہِ چھُ دِلُک سرور، دِلُک قرار، دِلُک نوٗر، گرُک سکوٗن چھُ یہِ اولاد۔ یہِ چھُ زینت حیات دنیا۔ یہِ چھُ اولاد تُہنٛدِ زندگی ہٕنٛز زینت۔ مگر اسلام چھُ ونان، انما اموالکم و اولادکم فتنہ۔ ییٚتہِ تُہۍ أمِس اولادس سمجھان چھِو، یہِ چھُ مےٚ زینت، یہِ چھُ میانہِ گرُک سکوٗن، مگر تتہِ چھُ یہِ اولاد فتنہٕ۔ فتنہٕ دٔپِتھ گوٚو، یہِ چھُ آزمٲیش تہِ۔ أمِس اولادس متعلق پرٛژھِو پگاہ۔ یہِ چھو امانت رۄب سٕنٛز تۄہہِ اَتھِ۔ اور بار بار وٕچھِو قرآن کِتھ پٲٹھۍ چھُ اَسہِ احساس دِوان۔ قرآن چھُ وَنان، یا ایھا الذین آمنو۔ تُہۍ وٕچھِو رۄب سُنٛد خطاب، انداز وٕچھِو تُہۍ، انداز خطاب وٕچھِو اللہ تعالیٰ سُنٛد۔ یا ایھا الذین آمنو، اے ایمان والیو، قوا انفسکم و اہلیکم نارا۔ پنُن پان بیٚیہِ بچٲیِو پنُن اہل و عیال کمہِ نِش؟ از نارِ جہنم۔ نارٕے کیازِ آو لفظ؟ اگر انسان پان، أمِس توٚگ پنُن پان بچاوُن، بیٚیہِ توٚگُس پنُن عیال بچاوُن، نارٕ نِش توٚگُس یِم دوٗر تھاوٕنۍ، زٲنۍزیو تٔمِس شخصس چھُ پانہٕ زندگی ہُنٛد مقصد تیٚلہِ سمجھ توٚرمُت۔ یہِ چھُ اولادس تہِ سمجھ تیٚلہِ تاران زندگی ہُنٛد مقصد چھُ کیٛاہ۔ اتھ کٔر وضاحت رسول اللہ صلی اللہ علیہ وسلم۔ زُو بٔنِن تِمن فدا۔ فرمووُکھ، الا خبردار، صحابن خصوصی طور، عمومی طور اسہِ سارنٕے، سٲرسٕے امتس۔ فرمووُکھ، الا خبردار، کلکم راع، تُہۍ سٲری چھِو ذمہٕ دار، وکلکم مسئول عن رعیتہ۔ اللہ تعالیٰ پرٛژھِو تۄہہِ اتھ زندگی، اتھ ذمہٕ دٲری متعلق۔ اور پتہٕ کٔر رسول اللہ صلی اللہ علیہ وسلم اتھ حدیث مبارکس بُتھِ شرح۔ فرمووُکھ، الامام راع، یُس امام چھُ آسان، امام دٔپِتھ گوٚو زیُٹھ، یا یُس امامت تہِ کران، یا بہٕ ونہٕ بہٕ چھُس خطیب، مےٚ تہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم خطاب۔ فرمووُکھ، تُہۍ سٲری چھِو ذمہٕ دار۔ وہو مسئول عن رعیتہ۔ یۄس مےٚ ذمہٕ وٲری چھِ، اتھ ذمہٕ وٲری متعلق مےٚ پرٛژھنہٕ۔ یُس یہِ امام چھُ، أمِس یی مقتدین متعلق پرٛژھنہٕ۔ یُس مسجد زیُٹھ چھُ، أمِس یی پننِس اتھ عوامس متعلق پرٛژھنہٕ۔ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، والرجل راع علی اہل بیتہ۔ گرُک زیُٹھ چھُ ذمہٕ دار پننِس گرس۔ اور وہو مسئول عن رعیتہ۔ یۄس أمِس اَسہِ ذمہٕ وٲری ترٛٲومٕژ چھےٚ، اتھ متعلق پرٛژھٮ۪س پگاہ پروردگار۔ یعنی أمِس چھُ گرس اندر خاندارِنۍ، خاندارنہِ متعلق کرٮ۪س پگاہ اللہ تعالیٰ سوال۔ أمِس چھُ نیٚچوٗ گرِ، نیٚچوِس متعلق پرٛژھٮ۪س پگاہ پروردگار۔ أمِس چھِ کوٗر گرِ، کورِ متعلق کرٮ۪س اللہ تعالیٰ پگاہ سوال۔ اور یِہوٚے اوس ابن عمر رضی اللہ عنہم۔ سُہ اوس پتہٕ اتھ بیان کران، اتھ حدیث مبارک، فرماو، ادب ابنک۔ فرماوان اوس، پننِس نیٚچوِس ٲسۍ زِ دِوان ادب، پننِس نیٚچوِس ٲسۍ زِ تربیت کران، تِکیازِ پگاہ یی ژےٚ أمِس نیٚچوِس متعلق پرٛژھنہٕ۔ پتہٕ اوس ونان، کیٛاہ یی پرٛژھنہٕ؟ کیٛاہ پرٛژھی اللہ تعالیٰ؟ فرمووُس، ماذا ادبتہ؟ ژےٚ کیٛاہ ہیٚچھنوتھن یہِ ادبس منٛز؟ أمِس کۄس تربیت کٔر تٔمِس بچس؟ ماذا علمتہ؟ ژےٚ کیٛاہ ہیٚچھنوتھن یہِ بچہِ؟ أمِس کُس علم دیُتُتھ؟ اور بیان اوس کران ابن حزم رحمت اللہ علیہ، فرمان، یُس یہِ بچہِ چھُ، یہِ چھُ مٲلِس نِش اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت۔ اور أمِس بچہِ سُنٛد دِل چھُ آسان پاک، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک نقص آسان۔ یُس یہِ بچہِ چھُ، یہِ چھُ مٲلِس نِش امانت۔ أمۍ سُنٛد دِل چھُ پاک، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک نقص۔ یوکُن ژٕ یہِ نیٖہن، یہِ بچہِ گژھِ تُکنُے۔ یعنی اگر ژٕ یہِ عمل ہیٚچھناوہن رٕژ کرٕنۍ، یہِ بچہِ کری پگاہ رٕژٕے عمل۔ اگر ژےٚ کانٛہہ غلط عمل کٔرٕتھ، زٲنہِ زِ یہِ بچہِ تہِ کری پگاہ یِہوٚے عمل۔ اور اللہ تعالیٰ بچٲیِن، اگر أمِس بچس تربیت گٔے نہٕ، اگر نہٕ أمِس برونٛٹھ کنہِ عمل صحیح گٔے نہٕ، تیٚلہِ چھُ أمِس بچس پٮ۪ٹھ تہِ اثر پٮ۪وان، تیٚلہِ چھُ خاندانس پٮ۪ٹھ تہِ اثر پٮ۪وان، تیٚلہِ چھُ سماجس پٮ۪ٹھ تہِ اثر پٮ۪وان۔ بچس پٮ۪ٹھ کُس اثر چھُ پٮ۪وان؟ بچہٕ چھُنہٕ زندگی ہُنٛد مقصد سمجھٲنی، نہ چھُ یہِ سمجھان صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ أمِس بچس چھُنہٕ پتہٕ بوزنہٕ یِوان لۄکُٹ کُس چھُ تہٕ بوٚڑ کُس چھُ۔ یہِ چھُ بُتھِ بُزرگس وٕچھان، یہِ چھُ بُزرگس سۭتۍ تہِ تِتھے پٲٹھی کتھ کران، یِتھ پٲٹھۍ أمِس لۄکٹِس سۭتۍ کتھ چھےٚ کرٕنۍ۔ أمِس بچس چھُ یِہوٚے چیٖز گژھان، بلکہِ یہِ بچہٕ چھُ، أمِس چھُنہٕ پننہِ زندگی ہٕنٛز قدرٕے تران سمجھ۔ توے چھِ أسۍ وٕچھان وٕنکیٚنس معاشرس اندر سٲنۍ بچہٕ، تِم چھِ بایکن پٮ۪ٹھ نیران، گاڑٮ۪ن منٛز نیران، یِتھ پٲٹھۍ چھُ باسان کہِ یہِ چھُ درٛامُت یورے مرنہِ۔ سۄ حالت چھِ وٕنکیٚنس سماجس اندر۔ تتھ چھُ بُنیٲدی طور وجہ، أمِس بچس چھُنہٕ زندگی ہُنٛد مقصد توٚرمُت سمجھ۔ یہِ چھُنہٕ قدر کران وقتس تہِ کِہیٖنۍ۔ یہِ چھُ دۄہ رات آسان تِمن چیٖزن منٛز مُلوث، یِمن چیٖزن منٛز نہٕ اکھ مُسلمان گژھِ آسُن کِہیٖنۍ تہِ۔ یہِ بچہٕ چھُ مال تہِ ضایع کران۔ یہِ چھُ مٲلۍ سُنٛد مال تِمن چیٖزن منٛز ضایع کران، یِمو چیٖزو سۭتۍ أمِس پننِس صحتس تہِ نۄقصان واتان اور مٲلۍ سٕنٛدِس عزتس تہِ چھُ پتہٕ نۄقصان واتان۔ گوٚو أمِس بچس پٮ۪ٹھ چھُ یہِ اثر پٮ۪وان۔ خاندانس پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان اگر نہٕ بچس تربیت گژھِ؟ خاندانس منٛز اگر تُہۍ کانٛہہ بچہٕ وٕچھوُن، خاندانس منٛز آسہِ درٛامُت سُہ، ییٚمِس نہٕ تربیت آسہِ صحیح گٔمٕژ کِہیٖنۍ۔ تُہۍ وٕچھِو، تَمہِ خاندانُک سکوٗنٕے چھُ غٲب گژھان۔ تَتھ خاندانَس اندر چھُنہٕ چینٕے آسان۔ مٲل آسان بے قرار، موج آسان بے سکوٗن، پیٚتٕر آسان پریشان، پیٚچِنۍ آسان پریشان، پۄپھٕ آسان، بیٚنہِ آسان پریشان، غرض گرُک ہر کانٛہہ فرد چھُ آسان اَمہِ سۭتۍ پریشان گوٚمُت۔ اور سماجس پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان اَمہِ سۭتۍ؟ سماجس پٮ۪ٹھ چھُ اثر پٮ۪وان، سماجس اندر چھُنہٕ بچن تران سمجھٕے أکِس بٔڑۍ سُنٛد عزت کیٛاہ چھُ۔ سماجس پٮ۪ٹھ چھُ یہِ اثر کہِ سٲنۍ کوٗر چھَنہٕ محفوٗظٕے سمجھان پننِس پانس، ییٚلہِ سۄ گرِ نٮ۪بر نیران چھُ۔ بُزرگ چھُنہٕ پننِس پانس محفوٗظٕے سمجھان، ییٚلہِ سُہ بُتھِ أکِس نوجوانس وٕچھان۔ سُہ یُتھُے برونٛٹھ کُن چھُس یہِ نوجوان یِوان، أمِس بُزرگس چھُ أنٛدرٕ خوف گژھان، دَپان، خبر یہِ نوجوان ما وَنہِ مےٚ بُرٕ کینٛہہ۔ اگر بہٕ أمِس نوجوانس نصیحت کرٕ، خبر یہِ نوجوان ما اورٕ لایم، یہِ ما وَنٮ۪م واپس کینٛہہ کتھ۔ یہِ چھُ سماجس پٮ۪ٹھ اثر۔ توے اوس حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، "ليس اليتيم الذي قد مات والده۔" یتیٖم چھُنہٕ سُہ، ییٚمِس مول موج ییٚمہِ دُنیا درٛاو۔ فرموس، "إن اليتيم يتيم العلم والأدب۔" یتیٖم چھُ اصلی سُہ، یُس یتیٖم آسہِ علمہٕ نِش، یعنی ییٚمۍ نہٕ علم آسہِ حٲصِل کوٚرمُت کِہیٖنۍ۔ علم دٔپِتھ گوٚو، ییٚمِس نہٕ معرفت آسہِ پننِس رۄب سٕنٛز، ییٚمِس نہٕ معرفت آسہِ پننِس نبی سٕنٛز صلی اللہ علیہ وسلم، ییٚمِس نہٕ معرفت آسہِ پننہِ دیٖنٕچ۔ اور بیٛاکھ اکھ عظیٖم شاعر اکھ بیان کران، فرماوان، "ليس اليتيم من انتهى أبواه من هم الحياة وخلفاه ذليلا۔" دَپان، یتیٖم نہ چھُنہٕ سُہ، ییٚمِس مول یا موج ییٚمہِ دُنیا درٛایہِ، یا دۄیو منٛز درٛاوُس اکھ، پتہٕ ترٛوو مٲلۍ بے یار و مددگار، پتہٕ گوٚو پریشان رزقٕکۍ دادِ۔ دَپان، یہِ چھُنہٕ اصلی یتیٖم۔ دَپان، "إن اليتيم هو الذي تلقى له أما تخلت أو أبا مشغولا۔" یتیٖما چھُ اصلی سُہ، ییٚمہِ ساتہٕ مول تہِ زِندٕ، ییٚمہِ ساتہٕ موج تہِ زِندٕ، مگر موج چھِ خبر کتھ آوریارس سۭتۍ، موج چھِ کچن سنبھالنس سۭتۍ، مول چھُ بننِس کارس سۭتۍ، مول چھُ مکان بناونس سۭتۍ، مول چھُ گاڑِ جمع کرنس سۭتۍ، مول چھُ پونٛسہٕ جمع کرنس سۭتۍ۔ أمِس چھنہٕ بچہٕ سٕنٛز فکر۔ تیٚلہِ زٲنۍزیو، یہِ بچہٕ چھُ یتیٖم۔ اور ییٚلہِ أسۍ قرآن خبردار چھُ کران کہِ تۄہہِ چھو ذمہٕ دٲری کٔمۍ سٕنٛز؟ أمِس بچہٕ سٕنٛز۔ مگر قرآن چھُ اَتہِ اَسہِ اصوٗل تہِ ہیٚچھناوان کہِ أمِس بچس کِتھ پٲٹھۍ کٔرِو تربیت۔ واریاہن مقاماتن پٮ۪ٹھ۔ اکھ سورہ مبارک چھُ مشہوٗر، سورۃ لقمان۔ تَمیُک یُس دوٚیِم رکوع چھُ، سُہ دوٚیِم رکوع چھُ حضرت لقمان سٕنٛز تربیت پننِس بچس۔ اور اللہ تعالیٰ چھُ آیت مبارک سٹارٹ کران، "وَلَقَدْ آتَيْنَا لُقْمَانَ الْحِكْمَةَ"۔ اسہِ کوٚر لقمان علیہ الصلوۃ والسلامس کیٛاہ عطا؟ حکمت عطا۔ حکمت کیٛازِ چھُ ضروٗری اتھ تربیتس اندر؟ یعنی مول کیٛازِ گژھِ آسُن حکیٖم ییٚلہِ یہِ بچس کیٛاہ کرِ؟ تربیت کرِ۔ یہِ کیٛاہ وجہ چھُ؟ پانٛژھ شےٚ چیٖز چھِ مُسلمانو یاد تھاوٕنۍ۔ گۄڈٕنیُک چیٖز، حکیٖم مول چھُ سُہ یُس أمِس بچس وقت آسہِ دِوان۔ وٕنکٮ۪ن کِس دورس اندر چھُ وٕچھنہٕ یِوان، بچہِ چھُ 2 وُہُر، 3 وُہُر، أسۍ چھِ تُلان تہٕ سوزان سکوٗل۔ چلو، سکوٗلس تام گوٚو ٹھیٖک۔ یُتھُے وۄنۍ بچہِ چھُ اورٕ یِوانٕے، وُنہِ چھُ گرٕ واتنَے، دِوان چھِس بیگ بیگ، "نیر سا، گژھ سا وۄنۍ ٹیوٗشن۔" یعنی یہِ بچہِ چھُنہٕ مٲلِس ماجہِ سۭتۍ ٹایم گُزاران۔ أمِس مٲلِس کر یی وقت یہِ کرِ أمِس تربیت؟ أمِس مٲلِس کر یی وقت یہِ کرِ أمِس نصیحت؟ اور پتہٕ چھُ یِہوٚے بچہِ، ییٚمۍ بچہِ، یُس أمۍ یہِ مٲلۍ پنُن بچہِ پانس نِش تھوٚو نہٕ کینٛہہ، بُزرگ ییٚلہِ مول بنان چھُ، یہِ چھُس نیٚچوٗ جوان بنان، یہِ چھُ پتہٕ أمِس ژھٕنان کوٚت؟ Old age home. یہِ چھُ وٕنکیٚنس سٲنِس سماجس منٛز لبنہٕ یِوان۔ گوٚو، گۄڈٕنیُک یُس حکیٖم مول گژھِ آسُن، یہِ گژھِ أمِس بچس سۭتۍ کیٛاہ؟ وقت گُزارُن۔ یہِ گژھِ أمۍ سٕنٛدۍ بچہٕ سٕنٛدٮ۪ن گرٛاین گژھِ یہِ وٕچھُن، ژھاین گژھِ أمۍ سُنٛد وٕچھُن، یہِ بچہِ کیٛاہ چھُ کران، أمِس کمہِ چیٖزٕچ چھِ ضروٗرت۔ یِتھ پٲٹھۍ أسۍ بچس کھٮ۪ن چھِ أمِس دِوان، کھٮ۪ن خٲطرٕ، تَمہِ خٲطرٕ چھُنہٕ مول کٕہٕنۍ تہِ کمپرومایز کران، مگر روحٲنی تربیت تہِ چھِ أمِس بچس سۭتۍ سۭتۍ کرٕنۍ۔ دوٚیِم چیٖز، سُہ گوٚو، یہِ مول گژھِ آسُن سمجھدار، ییٚلہِ یہِ بچس مُتعلق فٲصلہٕ کرِ۔ یعنی أسۍ چھِ سمجھان، سمجھدار گوٚو سُے یُس پننِس بچس سوزِ کوٚت؟ میڈیکل انسٹیٹیوشن، یہِ بنہِ اَتہِ ڈاکٹر۔ نہ، یہِ گژھِ وٕچھُن، میٲنِس بچس کۄس صلٲحیت چھےٚ، تاکہِ أمِس مُتعلق تُلہٕ بہٕ کانٛہہ فٲصلہٕ۔ اگر مےٚ بچہِ کمزور چھُ کُنہِ رنگہٕ، أمِس کرٕ نہٕ بہٕ سُہ بوج کینٛہہ، پتہٕ گژھِ نعوذ باللہ، اللہ تعالیٰ تھٲیِن سانٮ۪ن بچن محفوٗظ، کہِ پتہٕ چھُ یہِ بچہِ پگاہ کیٛاہ کران؟ سوسایڈ کران۔ گوٚو، مول گژھِ سمجھدار بنُن کتھ منٛز؟ فٲصلہٕ تُلنس منٛز۔ ترٛیٚیِم چیٖز، سُہ گوٚو، یہِ مول گژھِ پانہٕ أمۍ سٕنٛدِ بچہِ سٕنٛدِ خٲطرٕ قُدوہ آسُن۔ یعنی یہِ گژھِ پانہٕ عملی نموٗنہٕ أمِس بچہِ سٕنٛدِ خٲطرٕ آسُن۔ یہِ گژھِ پانہٕ رُت آسُن، پانہٕ گژھِ نیک آسُن، تیٚلے وَنہِ بچس۔ اور بیان چھُ کران مالک ابن دینار رحمۃ اللہ علیہ، سُہ فرمان أکِس عالمس متعلق، فرمان، "ان العالم اذا لم يعمل بعمله ظلت معوذة عن القلوب۔" فرماوان، اگر اکھ عالم یُس نہٕ پننِس علمس پٮ۪ٹھ کیٛاہ آسہِ کران؟ عمل آسہِ کران۔ دپان، لُکو ہٕنٛدِ دِلو منٛز چھِ تِتھ پٲٹھۍ اثر نیران، یِتھ پٲٹھۍ دپان، القطرة عن الصفا، یِتھ پٲٹھۍ امہِ کنہٕ پلہٕ پٮ۪ٹھ آب ویٚس چھُ پٮ۪وان، یِتھے پٲٹھۍ چھُ لُکن ہٕنٛدِ دِلن منٛز تٔمۍ سُنٛد اثر ختم گژھان۔ یعنی مول چھُ پانہٕ چھُنہٕ یہِ عمل کران کینٛہہ، یہِ چھُ بلکہِ یہِ چیٖز کران، یہِ چھُ نیٚچوِس یورے سوزان، "گوٚبرا، میانہِ خٲطرٕ اَن سگریٹ، میانہِ خٲطرٕ اَن فلٲنۍ چیٖز"، یُس أمِس بچس پگاہ نۄقصان واتنایہِ۔ تی چھُس وَنان، أمِس گژھِ یہِ چون اثر، أمِس روزِ یہِ تِتھ پٲٹھۍ اثر، یِتھ پٲٹھۍ آب چھُ اَتھ کنہِ پلس پٮ۪ٹھ روزان، یعنی تَتھ پٮ۪ٹھ چھُنہٕ آب دران۔ أمۍ سٕنٛدِس دِلس منٛز تہِ دَرِ نہٕ چٲنۍ کیٛاہ؟ نصیحت۔ بلکہِ امام شافعی رحمۃ اللہ علیہ، یہِ اوس ابو عبدالصمد، یہِ اوس أمِس نصیحت کران۔ فرموس، ژےٚ نِش چھُ یِوان أکِس ہارون رشید، اکھ بوٚڑ بار عالم اسلام سُنٛد بادشاہ ووٚتھمُت۔ أمۍ سٕنٛدۍ اولاد چھِ ژےٚ نِش یِوان تربیت خٲطرٕ پرنہِ۔ یہِ چھُ أمِس نصیحت کران امام شافعی رحمۃ اللہ علیہ۔ فرماوان چھُس، ژٕ کٔرۍ زِ پننِس نفسس اصلاح، یعنی پانہٕ بٔنۍ زِ ژٕ نیک، تِکیازِ یُس یہِ بچہِ چھُ، ییٚمِس ژٕ تربیت چھُکھ کران، أمۍ سٕنٛز أچھ چھِ آسان ژےٚ کُن وٕچھان۔ یہِ چھُے تٔتھۍ سمجھان صحیح، یہِ ژٕ کرکھ۔ یہِ چھُے تٔتھۍ سمجھان بُرٕ، ییٚمہِ نِش ژٕ پتھ روزکھ۔ توے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ اوس رٲتھ کیُتھ وۄتھان، پتہٕ اوس نماز پران، اور نماز پٔرِتھ اوس اللہ تعالیٰ ہس آسان زارٕ پار کران۔ یُتھُے یہِ زارٕ پار اوس کران، أمِس اوس لۄکُٹ بچہِ، أمِس بچس اوس تھاوان پانس لرِ۔ پتہٕ اوس ونان، "لأجلك يا بني"، اے میانہِ گوٚبرا، یُس رٲتھ کیُتھ رۄبس زارٕ پار چھُس کران، نماز چھُس پران، یہِ ہسا بہٕ چانہِ موٗجوٗب کران۔ اے، ژےٚ روزی بچپن پٮ۪ٹھے حٲل کتھ؟ نمازِ وۄتھنس، رۄبس زارٕ پار کرنس۔ اور بیٛاکھ چیٖز، أمِس مٲلِس کیٛاہ گژھِ آسُن؟ أمِس مٲلِس اندر گژھِ صبر آسُن۔ تیٚلے ونو یہِ چھُ حکیٖمی مول۔ یعنی یہِ چھُنہٕ یہِ چیٖز کینٛہہ کہِ اِنسان وَنہِ، مےٚ کٔر آز بچس نصیحت، پگاہ مانہِ سُہ، نہ۔ اتھ منٛز چھُ ٹایم لگان، 5 ؤری، 10 ؤری، 20 ؤری، مگر أمِس چھُ اتھ پٮ۪ٹھ صبر کرُن۔ بچہِ ونہِ منٛزٕ اورٕ یورٕ تہِ، بچہِ ہیٚکہِ منٛزٕ ڈٔلِتھ تہِ وتہِ، مگر اتھ پٮ۪ٹھ چھُ صبر کرُن۔ بار بار چھِ أمِس کیٛاہ کرٕنۍ؟ نصیحت کرٕنۍ، تربیت کرٕنۍ۔ بیٛاکھ چیٖز، أسۍ ونو تٔمسٕے مٲلِس، یہِ گوٚو حکیٖم مول، یُس دُنیا کھۄتہٕ آخرتس ترجیح آسہِ دِوان، یُس حظ وٕنکیٚنس فقدان چھُ۔ سماجس اندر چھِ أسۍ وٕچھان، ہر کانٛہہ مول چھُ لوٚگمُت أتھۍ، کمپٹیشن چھُ أتھۍ منٛز کہِ میون نیٚچوٗ چھُ، یہِ چھُ ڈاکٹر، میٲنۍ کوٗر چھِ ڈاکٹر، انجینئر، باقی چیٖز۔ مگر سماجس اندر چھِنہٕ أسۍ وٕچھان کہِ یہِ وَنہِ ہا، یہِ بناوَن بہٕ گۄڈٕ انسان، أمِس دِمہٕ ہا بہٕ آخرتُک خوف۔ اور یقیٖن چھُ یہِ زانُن، مُسلمانس گژھِ یقیٖن آسُن کہِ یُس تہِ بچہِ دیٖندار آسہِ، سُہ کرِ نہٕ پننِس مٲلۍ سٕنٛدۍ پونٛسہٕ ضایع زٕہٕنۍ تہِ۔ یُس بچہِ، ییٚمِس سۭتۍ تعلق مضبوٗط آسہِ رۄبس سۭتۍ، یہِ کرِ نہٕ زٕہٕنۍ تہِ پننِس مٲلۍ سٕنٛدۍ پونٛسہٕ ضایع۔ بیٛاکھ چیٖز، أمِس مٲلِس کیٛاہ گژھِ آسُن؟ سُہ گوٚو کہِ یہِ گژھِ بچن درمیان اعتدال کرُن، عدل کرُن، انصاف کرُن۔ یعنی اگر أمِس زٕ بچہِ چھُ، یہِ چھُ أکِس بچس کانٛہہ چیٖز دِوان، یہِ گژھِ بیٚکِس بچس تہِ دیُن۔ بیان کران اکھ صحابی نعمان بن بشیر، دپان، اکھ موج آیہِ، أمِس دیُت خاندارن، دوٚپنس، یہِ چھِ چٲنِس نیٚچوِس کانٛہہ تحفہٕ۔ أمۍ روٚٹ نہٕ یہِ تحفہٕ۔ دوٚپنس، تیٖتِس کالس رٹہٕ نہٕ بہٕ یہِ تحفہٕ، ییٖتِس کالس نہٕ یہِ شیٚش واتہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُتھُے یہِ خبر وٲژ رسول اللہ صلی اللہ علیہ وسلم، أمۍ فرموو أمۍ سٕنٛدِس مٲلِس، دوٚپُس، باقین اولادن دیُتھا؟ یعنی ژےٚ دیُتُتھ رۄپیہِ 100 یا کانٛہہ چیٖز، کِتاب، قلم، یہِ اوٚنُتھ ژےٚ أکِس نیٚچوِس، کیٛاہ کورِ دیُتھا؟ أمۍ فرموو، لا یا رسول اللہ، مےٚ نہ حظ دیُت نہٕ پننِس بیٚکِس بچس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس رسول، فاتقوا اللہ واعدلوا بین اولادکم۔ دوٚپُس، رۄبس کھوژ اور بچن درمیان ٲسۍ زِ کران کیٛاہ؟ عدل و انصاف۔ گوٚو مول گژھِ، أسۍ وَنو تٔمسٕے حکیٖم، تٔمسٕے مٲلِس، یُس کیٛاہ آسہِ کران؟ یُس بچن درمیان عدل و انصاف آسہِ کران۔ بیٛاکھ چیٖز تہٕ ٲخری، کٔمِس وَنو أسۍ حکیٖم؟ سُہ گوٚو سُہ مول ییٚمِس کانٛہہ پریشٲنی چھِ آسان، کانٛہہ غم چھُ آسان، کانٛہہ مُصیٖبت چھُ آسان۔ ییٚلہِ یہِ گرٕ واتہِ، اَمیُک احساس گژھِ نہٕ أمِس لۄکٹِس بچس دیُن کِہیٖنۍ تہِ۔ حضرت حنظلہ بیان کر رضی اللہ تعالیٰ عنہ، فرماوان، دپان، اکہِ وِزِ پوٚر واز رسول اللہ صلی اللہ علیہ وسلم، اور یِمو کٔر نصیحت، واز پوٚر یِمو ٲخرتس پٮ۪ٹھ۔ ییٚتہِ چھُ عام انسان پران واز، ییٚلہِ سُہ ٲخرتس پٮ۪ٹھ واز پرِ، سٲنۍ دِل کۭتیاہ نرم چھُ گژھان۔ وۄنۍ وٕچھِو تُہۍ، ییٚلہِ واز آسہِ پران رسول اللہ صلی اللہ علیہ وسلم اور بوزن وٲلۍ آسن اصحاب رسول صلی اللہ علیہ وسلم، تَمہِ وِزِ کۄس کیفیت آسہِ؟ فرماوان حضرت حنظلہ، فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلم پوٚر یِتھ پٲٹھۍ واز کہِ أسۍ گٔے خوف زدہ، دِل گٔے نرم۔ دَپان، أسۍ وٲتۍ گرٕ۔ گرٕ یُتھُے گٔے، اَتہِ وٕچھ اَسہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ انسان سٕنٛز فطرت، دَپان، أسۍ لٔگۍ یِمنٕے بچن سۭتۍ گِنٛدنہِ۔ یہِ حضرت حنظلہ وَنان، دَپان، مےٚ گوٚو أنٛدرٕے، باسیو مےٚ ظٲہرِ مےٚ ما کوٚر کانٛہہ چیٖز غلط۔ دَپان، بہٕ درٛاوُس نٮ۪بر، مےٚ وٕچھ اَتہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے وٕچھ مےٚ یہِ تہِ أتھۍ کیفیتس اندر۔ مےٚ کوٚر أمِس بیان، یِتھ پٲٹھۍ حظ گوٚو معاملہٕ۔ رسول اللہ صلی اللہ علیہ وسلم پوٚر واز، مےٚ حظ گوٚو دِل نرم، مگر ییٚلہِ گرٕ ووتُس، اَتہِ حظ گوٚم زن مٔشتٕے۔ اَتہِ حظ وٕچھِم لۄکٕٹۍ لۄکٕٹۍ بچہِ، بہٕ لوٚگُس تِمن سۭتۍ گِنٛدنس، مےٚ حظ گوٚو یہِ چیٖز مٔشتٕے۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، أمۍ فرموو، یہِ چھَنہٕ چٲنی یٲژ کیفیت کینٛہہ، بلکہِ یہِ کیفیت چھےٚ میٲنۍ تہِ۔ یعنی بہٕ تہِ اوسُس برابر یِتھَے پٲٹھۍ، ییٚلہِ بہٕ گرٕ ووتُس، گرِ وٕچھِم بچہِ، مےٚ گوٚو یہِ غم زن مٔشتٕے۔ گوٚو یاد چھُ تھاوُن، تٔمسٕے وَنو أسۍ حکیٖم، تٔمسٕے مٲلِس، ییٚمِس پریشٲنی، غم کانٛہہ آسہِ، سُہ گژھِ نہٕ بچن اَتھ منٛز مُلوث کرُن کِہیٖنۍ تہِ۔ پانہٕ چھُ غم، یہِ گوٚو پانَس اَتھِ تھاوُن۔ ہاں، ییٚلہِ بچہِ وۄنۍ بوٚڑ گژھِ، تَمہِ وِزِ وٕچھو مشورٕ، سُہ چھُ بیٛاکھ چیٖز۔ مگر لۄکُٹ بچہِ آسہِ، پانہٕ آسہِ کانٛہہ غم، پتہٕ آسو گرٕ گژھان، پتہٕ آسو أمِس بچس تھاپرے تُلان، تھاپرے بیٚہناوان، نہ، تہِ چیٖز گژھِ نہٕ گژھُن کِہیٖنۍ تہِ۔ اور اَمہِ پتہٕ چھُ اللہ تعالیٰ بیان کران، "وَلَقَدْ آتَيْنَا لُقْمَانَ الْحِكْمَةَ"۔ اَمہِ پتہٕ یۄس دوٚیِم آیت چھِ، اَتے پٮ۪ٹھ چھِ تربیت شروع گژھان بچہٕ سٕنٛز۔ فرمان، "وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ"۔ ییٚلہِ حضرت لقمانن ووٚن کٔمِس؟ پننِس نیٚچوِس۔ "وَهُوَ يَعِظُهُ"، ییٚلہِ سُہ تٔمِس کیٛاہ اوس کران؟ نصیحت اوس کران۔ کِتھ پٲٹھۍ کٔرنَس نصیحت؟ اللہ تعالیٰ فرماوان، "يَا بُنَيَّ"، اے میانہِ گوٚبرا۔ گوٚو گۄڈٕنیُک چیٖز، أمِس مٲلِس ییٚلہِ بچس کرکھ آلو، بچس کرکھ ژٕ نصیحت، تیٚلہِ ٲسۍ زِ أمِس آرام سان کران، تیٚلہِ ٲسۍ زِ أمِس تمہِ لقبہٕ سۭتۍ ناو دِوان یُس بہتریٖن آسہِ۔ نتہٕ آسکھ روبے تُلان تہٕ روبے بیٚہناوان، نہ، نہ، نہ۔ نرمی سان ٲسۍ أمِس بچس سۭتۍ کتھ کران۔ پتہٕ کیٛاہ گۄڈٕنِچ نصیحت أمِس بچس؟ فرمان، "لا تُشرِکْ بِاللَّهِ"۔ اے میانہِ گوٚبرا، یہِ نہ شرک کرکھ کٔمِس سۭتۍ؟ اللہ تعالیٰ سۭتۍ۔ تِکیٛازِ "إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ"۔ ساروی کھۄتہٕ یُس بوٚڑ گۄناہ چھُ، سُہ چھُ یِہوٚے شرک۔ انسان ونہِ، مےٚ چھُ بچہِ اخلاق ہیٚچھناوُن، آداب ہیٚچھناوُن، تیٚلہِ کیٛازِ چھُ أمِس اَسہِ گۄڈٕنٮ۪تھ توحیٖد ہیٚچھناوُن؟ أسۍ وَنوس گۄڈٕنیُک جواب، دوٚپُس، یہِ ووٚنُے رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم بچن تربیت ٲسۍ کران، تُہۍ وٕچھِو عبداللہ ابن عباس رضی اللہ عنہما، جلیل القدر صحابی، ییٚمِس مفسر قرآن تہِ آو وننہٕ، حبر الامہ تہِ آو وننہٕ، ییٚمۍ پوٚرمُت اوس رسول اللہ صلی اللہ علیہ وسلم نِش۔ أمۍ سٕے ووٚن رسول اللہ صلی اللہ علیہ وسلم، فرموس، "یا بُنَیَّ"، یِہوٚے فرمان کہِ مےٚ ووٚن رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس اَکہِ وِزِ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ أکِس سوارِ پٮ۪ٹھ۔ فرمو، "یا بُنَیَّ"، اے میانہِ گوٚبرا، یہِ اوس واریاہ لۄکُٹ۔ غلام چھُ وَنان تٔمِس، یُس 3 پٮ۪ٹھ 9 تام آسہِ، یعنی یہِ آسہِ یِہوٚے 5، 6، 7 وُہُر تام آسہِ ہا حضرت عبداللہ ابن عباس۔ فرموس، "یا غلام"، اے گوٚبرا، "إِنِّي أُعَلِّمُكَ كَلِمَاتٍ"، اے میانہِ گوٚبرا، بہٕ ہیٚچھناوَتھ ژٕ کینٛہہ کلمات، بہٕ وَنے کینٛہہ کتھ۔ فرموس گۄڈٕنِچ کتھ، "احفظ اللہ یحفظک"۔ یہِ ربس کٔرۍ زِ حفاظت، رب کری چٲنۍ حفاظت۔ یعنی رب سُنٛد یُس دیٖن چھُ، احکامات چھِ، تِمن کٔرۍ زِ حفاظت، چٲنۍ حفاظت کری ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ۔ امہِ پتہٕ فرموس، "احفظ اللہ تجدہ تجاہک"۔ رب سٕنٛدٮ۪ن احکامن کٔرۍ زِ حفاظت، رب لبہِ ہن پانس برونٛٹھ کنہِ۔ اور امہِ پتہٕ چھُس توحیٖدُک درس دِوان رسول اللہ صلی اللہ علیہ وسلم۔ "وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ"۔ اے میانہِ گوٚبرا، ییٚلہِ ضوٚرتھ آسی کینٛہہ، ییٚلہِ کینٛہہ منٛگُن آسی کٲنٛسہِ، "فَاسْأَلِ اللَّهَ"، ژٕ منٛگزِ کٔمِس؟ اللہ تعالیٰ ہس۔ تُہۍ وٕچھِو امہِ سۭتۍ کیٛاہ اثر پیٚیہِ أمِس بچس پٮ۪ٹھ۔ زندگی منٛز گژھِ نہٕ یہِ بچہٕ زٕہٕنۍ وَنہِ کٲنٛسہِ ہٕنٛدِس دربارس اندر، کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ اتھٕ ہٮ۪تھ۔ نہ، أمِس چھُ پَے منٛگنس لایق چھُ کُس؟ ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ۔ فرموس، "فَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ"۔ ییٚلہِ ژےٚ مدد آسی منٛگُن، ژٕ منٛگزِ مدد کٔمِس؟ اللہ تعالیٰ ہس۔ امہِ پتہٕ فرموس، یہِ چھِ عظیٖم اکھ کتھ، یہِ تھٲیزیو پننٮ۪ن دِلن منٛز لیکھِتھ۔ فرموس، "ولو اجتمعوا"، فرموس، "واعلم ان الامة"، زان میانہِ گوٚبرا، اگر سٲرٕے امت، "لو اجتمعوا"، اگر تِم جمع گژھن، "علی ان ینفعوک بشیء"، کہِ تِم واتناونَے ژےٚ کُنہِ چیٖزُک فٲیدٕ، "لم ینفعوک بشیء الا قد کتب اللہ لک"، تِم نہ واتناونَے کُنہِ چیٖزُک ژےٚ فٲیدٕ، ژےٚ واتی تیُتُے فٲیدٕ، یوٗتاہ چانہِ خٲطرٕ لیوٚکھمُت آسہِ حضرت اللہ جل شانہ جل جلالہ۔ اور پتہٕ فرموس بیٚیہِ زان، اگر تِم سٲری لُکھ جمع گژھن، دپن أمِس واتناوو کُنہِ قٕسمُک نۄقصان، تِم نہ واتناونہٕ ژےٚ کٕہٕنۍ تہِ نۄقصان، تیُتُے واتی نۄقصان، یوٗتاہ چانہِ خٲطرٕ لیوٚکھمُت آسہِ کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ۔ گوٚو، توحیٖد چھُ بچس گۄڈٕ ہیٚچھناوُن۔ توحیٖد سۭتۍ کیٛاہ گژھِ؟ أمِس بچہٕ سُنٛد رِشتہٕ گژھِ مضبوٗط کٔمِس سۭتۍ؟ اللہ تعالیٰ سۭتۍ۔ اگر ربس سۭتۍ رِشتہٕ گوٚو نا مضبوٗط، تُہۍ ترٛٲوِن یہِ خبر کتھ دلدلس اندر تہِ، یہِ کرِ نہٕ رب سٕنٛز نافرمٲنی زٕہٕنۍ، یہِ بنہِ نہٕ مٲلۍ سُنٛد بٲغی زٕہٕنۍ، ییٚلہِ أمِس مضبوٗط آسہِ کٔمِس سۭتۍ رِشتہٕ؟ اللہ تعالیٰ سۭتۍ۔ ترٛےٚ چیٖز گژھن أمِس بُنیٲدی طور، اگر أمِس مضبوٗط آسہِ ربس سۭتۍ رِشتہٕ۔ اکھ چیٖز گژھِ أمِس کہِ ییٚتٮ۪ن تہِ یہِ آسہِ، أمِس آسہِ یہِ ذہنس اندر کہِ مےٚ چھُ اللہ تعالیٰ وٕچھان۔ گوٚو ییٚلہِ أمِس یہِ ذہنس اندر روٗد، أمِس بنے کانشس یِتھے پٲٹھی، اور أمِس چھِ پَے، بہٕ پردس برونٛٹھ کِنۍ چھُسا، بہٕ پردس پٔتۍ کِنۍ چھُسا، مےٚ چھُ وٕچھن وول ذاتِ پاکہِ حضرت اللہ۔ گوٚو یہِ کرِ نہٕ تیٚلہِ غلط کِہیٖنۍ تہِ۔ دوٚیِم چیٖز، ییٚلہِ أمِس بچس کانٛہہ مُصیٖبت آسہِ یا کانٛہہ پریشٲنی أمِس بچس آسہِ، اگر أمِس رۄبس سۭتۍ رشتہٕ مضبوٗط اوس، یہِ گژھِ أمِسٕے رۄب سٕنٛدِس دربارس اندر۔ بیٛاکھ چیٖز، سُہ گوٚو، اگر أمِس کانٛہہ غم واتہِ، کانٛہہ پریشٲنی واتہِ، اَمہِ سۭتۍ کھوژِ نہٕ یہِ کینٛہہ۔ یعنی یہِ کھوژِ نہٕ کینٛہہ، مےٚ آو کانٛہہ مُصیٖبت دُنیاہَس اندر۔ أمِس چھُ پَے کہِ مُسلمانَس چھُ کُنہِ طرفہٕ اللہ تعالیٰ آزماوان تہِ، أمِس چھُ اللہ تعالیٰ سۭتۍ رِشتہٕ مضبوٗط۔ بیٛاکھ چیٖز کیٛاہ دِیہِ أمِس توحیٖد؟ سُہ گوٚو زندگی ہُنٛد مقصد۔ اللہ تعالیٰ بیان کران، "وما خلقت الجن والانس الا ليعبدون"۔ اَسہِ کوٚر جِن تہٕ اِنسان صرف اَمہِ خٲطرٕ پٲدٕ، تِم کرن میٲنۍ عبادت۔ ییٚلہِ أمِس رۄبس سۭتۍ رِشتہٕ مضبوٗط اوس، ییٚلہِ أمِس توحیٖد توٚر سمجھ، یہِ ڈیکراوِ نہٕ، یُس یہِ نٮ۪مراوِ نہٕ پنُن ڈیکہٕ بیٚکِس برونٛٹھ کنہِ کِہیٖنۍ تہِ۔ ییٚلہِ تہِ أمِس کانٛہہ چیٖز حاجت آسہِ، یہِ آسہِ رۄب سٕنٛدِسٕے دربارس اندر گژھان۔ توحیٖدٕے ہیٚچھنایہِ أمِس صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ توحیٖدٕے ہیٚچھنایہِ أمِس نیک عمل کۄس چھےٚ تہٕ بُرٕ عمل کۄس چھےٚ، یہِ ہیٚچھنایہِ أمِس توحیٖدٕے۔ اور اتھ سۭتۍ سۭتۍ اخلٲقی بگاڑ نِش بچایہِ أمِس توحیٖد۔ یہِ آسہِ نہٕ پتہٕ بُزرگس یِتھے پٲٹھی واپس وسان کینٛہہ۔ أمِس ترِ مٲلۍ سٕنٛز عظمت تیٚلہِ سمجھ، ماجہِ ہٕنٛز عظمت تیٚلہِ سمجھ، ییٚلہِ أمِس گۄڈٕ سمجھ آسہِ آمُت حضرت اللہ جل شانہ جل جلالہ۔ یا یِتھے پٲٹھی باقی چیٖز تہِ، دُنیاہس اندر مِلہِ أمِس امُن تیٚلہِ، یا سکوٗن مِلہِ أمِس دُنیاہس یا آخرتس اندر تیٚلہِ، ییٚلہِ أمِس مضبوٗط آسہِ کیٛاہ؟ یِہوٚے عقیدہ توحیٖد۔ گوٚو گۄڈٕنیُک چیٖز تربیتس اندر، ییٚلہِ أسۍ بچس تربیت کرو، أمِس دِمو أسۍ تعارف حضرت اللہ جل شانہ جل جلالہ۔ أقول هذا أستغفر الله لي ولكم.